واے، کیٛاہ بیٚیہِ گوٚو مُصیٖبت۔ یانۍ بہٕ چون مالیُن چھُس نا ہٮ۪وان گژھُن، تانۍ چھُم یِہوٚے مُصیٖبت یِوان۔ تِمو کیٛاہ کوٚرُے؟ ژےٚ چھُے پَنُن نصیٖبٕے یُتھُے۔ مُنی، ترٛٲے یوٗرۍ یہِ۔ یِم نَٹ کَتہِ تھٲیِتھ؟ کَم نَٹ؟ ہے، یِمَے یِم یَتھ گاڑِ کٔڑۍ۔ مےٚ چھَنہٕ پَتہٕے۔ ژٕ تِمَن سۭتۍ وٕنی گِنٛدان ٲسٕکھ۔ تِم گٔے آبَس۔ کیٛاہ؟ ژٕ ما چھَکھ پاگل؟ وۄنۍ کیٛاہ کَرو أسۍ؟ کیٛاہ حظ کوٚرُن؟ کَتھ روٚٹُن وَتہِ پٮ۪ٹھ؟ ہے، ژٕ کَتھ حظ پٮ۪ٹھ أمِس روب کران؟ اَتھ لا یارٕ گژھ، گژھ یارٕ، پننی آمٕتۍ تنگ، اکھ ژٕ وۄنۍ بیٚیہِ تفریٖق تُلنہِ۔ ہے، بہٕ نہ سا نیرٕے نہٕ۔ ہے یارٕ، بہٕ کیٛاہ کرٕ کینٛہہ مدتھا ودتھا، تۄہہِ کیٛاہ دٔلیٖل چھَو؟ مدد؟ مدد تہٕ ژٕ۔ ژٕ گژھ کر پنٕنۍ کٲم، گژھ۔ چور تہِ کریا کٲنٛسہِ مدد؟ کیٛازِ نہٕ؟ وقتس پٮ۪ٹھ چھُ کانٛہہ چورے دِوان رُت مشورٕ۔ اَدٕ تی وَن تہٕ أمِس پننِس خاندارس۔ وَل سا بہٕ وَنہٕ اَسہِ کیٛاہ گوٚو۔ اَسہِ گوٚو گاڑِ پنچر۔ وۄنۍ ٲسۍ أکیٛاہ اَتھ گاڑِ یِم نَٹ، یِم ژھٕنۍ أمۍ بٔچی آبَس۔ وۄنۍ چھِ پریشان گَرٕ کَپٲرۍ گژھو۔ یہِ کۄس حظ بٔڑ کَتھٕے چھےٚ؟ وَلہٕ حظ، بہٕ حظ وَنو تُہۍ کِتھ پٲٹھۍ لٲگِو یہِ ٹٲر۔ کیٛاہ مطلب؟ تَلہٕ حظ، تَلہٕ حظ، مےٚ وَن تہٕ گاڑِ کٔژ ٹٲر چھِ آسان؟ ژور ٹٲر۔ اَدٕ تیٚلہِ کۄس پریشٲنی چھَو؟ تُہۍ کٔرۍتو کٲم، تَلہٕ حظ گۄڈٕ ؤنۍتو مےٚ بیٛاکھ چیٖز، تَلہٕ حظ نَٹ کٔژ چھِ آسان یِمَن نا ٹٲرَن؟ أکِس ٹٲرَس چھِ آسان ژور نَٹ، ژورَن گٔے 16۔ تُہۍ کٔرۍتو وۄنۍ کٲم، ہر کُنہِ ٹٲرَس کھوٗلۍتو اَکھ اَکھ نَٹہٕ ہنا، سۄ لٲگۍتو اَتھ ٹٲرَس تہٕ وٲتوٕ تُہۍ پَنُن گَرٕ۔ مےٚ ہسا چھُ باسان، ییٚمۍ دیُت اَسہِ رُت مشورٕ۔ مےٚ وَنے نا گۄڈَے۔ ہے، ژےٚ ہسا دیُتُتھ بایا اَسہِ رُت مشورٕ۔ ژےٚ پَزِ اَسہِ وۄنۍ انعام دیُن۔ ہے نہ حظ، پوٚز چھُکھ حظ وَنان؟ ہے، اَہن سا، آ، پوٚز چھُس وَنان۔ ہے نہ حظ، تۄہہِ چھُو نا شہر کٮ۪ن پَتہٕ عادت، تُہۍ چھِو وعدٕ نِش پھیران۔ آ، نہ سا، نہ، نہ، تِژھ کَتھ چھَنہٕ۔ تُہۍ کٔرِو حُکمٕے یوت۔ اَدٕ تیٚلہِ چھُوا برابر یِہوٚے وعدٕ؟ آ، آ۔ رَٹ حظ تیٚلہِ یہِ گۄڈٕ ژٕ میون انعام۔ شُکریہ۔ وۄنۍ روز میون انعام۔ کیٛازِ مےٚ کٔر نا گٲڑۍ کھڑا۔ دیٖتون تیٚلہِ اَمہِ بدل مےٚ پَنٕنۍ خانٛدارِنۍ انعام۔ ہا؟